السلام علیکم ورحمۃ اللہ وبرکاتہ۔ واو چھُ پٮ۪وان مٲلِس ماجہِ۔ بیٛاکھ اکھ نوجوان گوٚو اَسہِ نِش ژھٮ۪نہٕ۔ یہِ گوٚو یَتھ فٲنی دُنیاہَس الوداع کٔرِتھ۔ وَننہٕ چھُ یِوان کہِ سپیڈ بریکر کہِ وجہ سۭتۍ سپدیو أمۍ سُنٛد انتقال، أمِس چھُ ایکسیڈنٹ گوٚمُت تہٕ پیوٚو أکِس مٲلِس ماجہِ واو۔ کیٛاہ حٲدثہٕ چھُ سُہ سپدیومُت، کِتھ کٔنۍ چھُ یہِ واقعہ پیش آمُت؟ گۄڈٕ وٕچھِو یہِ ویٖڈیو کلپ، تَمہِ پَتہٕ کَرو أسۍ مزید برٛونٛہہ کُن کَتھ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تہٕ تٔمِس کیٛاہ چھُ ناو؟ غلام حسین۔ غلام حسین۔ غلام حسن چھُ تٔمِس ناو۔ تہٕ تَمہِ پَتہٕ ییٚلہِ سُہ سیٖرباغ چھُ واتان، یُس برج بَنان چھُ نوٚو برج، تہٕ تَمہِ پَتہٕ سیمپورہ برج تہٕ سیٖرباغ برج یُس بَنان چھُ نوٚو برج، یُس اِنکَمپلیٖٹ چھُ، یہِ چھُ اوٚتام واتان، اَتھ برجَس نزدیٖک چھُ یہِ واتان، مگر یَتھ سڑکہِ پٮ۪ٹھ چھِ جمپ آسان۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، گۄڈٕ یہِ جمپ، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ یُس یہِ جمپ چھُ، تُہۍ ہیٚکِو وٕچھان وٕنکیٚس یورٕ۔ یورٕ چھِ یہِ کَنہِ۔ تۄہہِ چھُو پوٗرٕ پٲٹھۍ، یہِ چھُ گرٕ والٮ۪و ییٚتٮ۪ن ترٛوومُت یہِ جمپ۔ گرٕ والٮ۪و اوس برابر گرٕ والٮ۪و۔ اَتھ حظ گژھِ آسُن باضٲبطہٕ، اَتھ گژھِ باضٲبطہٕ آسُن گورنمنٹ پرٛوٗف، چِٹھۍ باضٲبطہٕ لیکھِتھ آسان، اَسہِ چھِ سپیڈ بریکر تھاوُن ییٚتہِ۔ اگر یِمن سپیڈ بریکر چِٹھۍ آسہِ تھٲومٕژ، تِم کٔرۍتن سُے۔ تُہنٛدِ خٲطرٕ کٔرۍزیو خصوٗصاً دُعا یہِ مغفرت۔ باقٕے ناظریٖن، شالنہ سیٖربٹ پٮ۪ٹھ ہاوان تۄہہِ ویٖجوَل۔ بایکہِ وول اکھ چھُ اوسمُت شالنہِ پٮ۪ٹھ تران، یعنی کہِ تٔمِس چھُ اوسمُت، یعنی کہِ پانہٕ چھُ سرینگر کُن گژھُن۔ تَمہِ پتہٕ کہِ یَتھ جمپَس چھُ توٚرمُت تہٕ اَمہِ پتہٕ یَتھ جمپَس ترنہٕ سۭتی پتہٕ کہِ یَتھ پولَس آمُت ٹھاسنہٕ۔ راتھ اوس ییٚتٮ۪ن، آو رولا صٲب۔ رولا صٲب۔ تَمہِ ساتہٕ تہِ ٲسۍ کَنہِ ترٛاوِ بَچہِ۔ تَمہِ ساتہٕ آسہٕ کَنہِ لٲگِتھ۔ یہِ چھا جٲیِز چھا؟ یہِ چھا جٲیِز؟ ہم کیا چاہتے ہیں؟ ہم کیا چاہتے ہیں؟ ہم کیا چاہتے ہیں؟ ہوٚتٮ۪تھ یوٗتاہ پایپہٕ کٔدٕل، تَتٮ۪ن تہِ چھِ ترٛےٚ جمپ۔ وٕچھ حظ، ییٚتہِ پٮ۪ٹھ اگر اکھ سیکنڈ، اکھ سیکنڈ۔ گوٚو یہِ ہیٚکہِ بٔچِتھ۔ یِمو چھِ یَتھ تہِ لگیمٕژ برابر، ہُم دیوار پٮ۪ٹھ برابر یوٚتام کَنہِ۔ پایدٔلۍ وول تہِ ہیٚکہِ نہٕ یَپٲرۍ نیٖرِتھ کِہیٖنۍ۔ راتھ نفرو دۄیو ووٚن یِمن راتھ، ہے، تُہۍ کیٛازِ چھِو یِم سپیڈ بریکر بَناوان؟ دوٚپ، ہے، نیٖرِو گٔژھِو۔ یُس شالنہِ چھُ روزان وول آسان، سُہ چھُ کہِ یَتھ جمپَس تَران، یُس یہِ سیٖمٹُک جمپ چھُ، اَمہِ پَتہٕ چھُ یَتھ پولَس یِوان سُہ ٹھاسنہٕ، تہٕ کَلہٕ چھُ أتھۍ پولَس یِوان ٹھاسنہٕ، تَمہِ پَتہٕ چھُ تٔمِس موت سَپدان۔ بیٚیہِ چھُ بیٛاکھ چیٖز عرض ہے، اگر حظ أمۍ یِم حویلی آسہٕ نا بناومَژ کھٔسِتھ، أمِس پَزِ ہا نا گردِ موٗجوٗب یورٕ ترٛپال تھاوٕنۍ۔ أمۍ تھٲوۍ مہراز۔ وٕچھ حظ، یہِ چھُ مہراز۔ تُہۍ ترٛٲیِو۔ تُہۍ کیٛاہ چھُ یہِ؟ وٕچھ حظ، کُس تعاوُن چھُ أمِس، کُس مٲلِس ماجہِ کُس تعاوُن چھُ۔ أمِس چھَنہٕ وٕنکیٚس موج تہِ۔ أکیٛاہ یہِ نوجوان، أکیٛاہ یہِ نوجوان، أہٕنٛدِ خٲطرٕ کران سٲری دُعا، یہِ مغفرت کران أہٕنٛدِ خٲطرٕ سٲری۔ شالنہِ پٮ۪ٹھ آیہِ دُکھ اَتہِ نیوٗ شالنہِ سیٖرباغ پٮ۪ٹھ۔ یہِ چھُ جمپَس تَران، تَمہِ پَتہٕ چھُ یہِ پولَس یِوان ٹھاسنہٕ۔ أمِس چھُ موت سَپدان آن سپاٹ۔ اللہ تعالیٰ کٔرِنَس مغفرت، جنت الفردوس کٔرِنَس عطا۔ سارنٕے ناظریٖن چھُ رِکویسٹ، ویٖڈیو کٔرِو شیئر تاکہِ اعلیٰ حُکام تام واتُن، أمِس بِچارَس گژھِ اِنصاف میلُن۔ یہِ گوٚو ویٖڈیو ہاوو أسۍ، یہِ ہیٚکِو تُہۍ وٕچھِتھ، یہِ نوجوان، اللہ تعالیٰ کٔرِنَس مغفرت، جنت الفردوس کٔرِنَس عطا۔ سارنٕے ناظریٖن چھِ رِکویسٹ یِوان کرنہٕ کہِ ویٖڈیو کران شیئر۔ بوٚڑ چیٖز اعلیٰ حُکامن بیٚیہِ رِکویسٹ کہِ أمِس گوٚژھ اِنصاف یُن۔ أمِس چھُنہٕ مٲلی طاقت چھُنہٕ أمِس کِہیٖنۍ۔ باقٕے ناظریٖن، یہِ ویٖڈیو کٔرِو شیئر تاکہِ یہِ گوٚژھ سارنٕے تام واتُن۔ دُکھ اَتہِ نِوٕز وٕنکیٚس شالنہِ سیٖرباغ پٮ۪ٹھ۔ أکِس نوجوان سٕنٛز موت سپدان، سُہ چھُ جمپَس تران، تَمہِ پَتہٕ یِوان سُہ پولَس ٹھاسنہٕ تہِ۔ ییٚتٮ۪ن چھُ سورُے شالیُن چھُ وٕنکیٚس تہٕ تٕہٕنٛز چھِ موت سپدان آن سپاٹ۔ تہٕ سُہ چھُ وٕنکیٚس پامپر پُلیٖس، پامپر ہاسپِٹل چھُ سُہ وٕنکیٚس تہِ پوسٹ مارٹم خٲطرٕ تہِ، تَمہِ پَتہٕ اَنان تٔمِس یور تہِ۔ تَمہِ پَتہٕ پَران فاتحہ تٔمِس تہِ۔ باقٕے ناظریٖن، یِہُنٛد وَنُن چھُ لوکلن، یِم ییٚتٮ۪ن شالِنگ لوکل چھِ، یِہُنٛد وَنُن چھُ کہِ اَکھ گٔژھ یِم جمپ یِنۍ ہٹاونہٕ، تہٕ بیٚیہِ یہِ چھِ اِلیٖگل جمپ چھِ، یِم گٔژھۍ ہٹاونہٕ یِنۍ برابر، گولپور پٮ۪ٹھ تہٕ پامپر تام گٔژھۍ یِم برابر ہٹاونہٕ یِنۍ۔ یہِ چھِ اعلیٰ حُکامَس چھِ رِکویسٹ تہِ۔ بیٚیہِ ناظریٖن، أہٕنٛدِ خٲطرٕ کٔرۍزیو خصوٗصاً دُعا، یہِ مغفرت، 20 ٹُو 25 وُہٕرۍ نوجوان، أہٕنٛدِ خٲطرٕ کٔرۍزیو اگر یِمن سپیڈ بریکر چھِ تھاوٕنۍ، یِم تھٲیِن گورنمنٹ اپروٗوڈ۔ بیٚیہِ چھُنہٕ یہِ اکھ چیٖز چھُ، گورنمنٹ سپیڈ بریکر چھِ مےٚ پانہٕ وٕچھمٕتۍ، بہٕ اوسُس پانہٕ کران کلنری، مےٚ چھِ ترٲومٕژ کلنری، مےٚ چھِ وٕچھمٕتۍ نیٚبرٕ تہِ۔ اگر یِمن چھِ نیٚبرٕ، مےٚ باسان کٕہٕنۍ سپیڈ بریکر کُنے جایہِ چھِنہٕ۔ مگر توتہِ چھِ مےٚ یِم گورنمنٹ اپروٗوڈ سپیڈ بریکر چھِ، تِم چھِ آسان یِتھ پٲٹھۍ، تِمن چھِ تران تِتھ پٲٹھۍ گٲڑۍ، زن چھِ پھمبہٕ پٮ۪ٹھ تران۔ مگر یِم چھِنہٕ سپیڈ بریکر، یہِ چھُ سیوٚدُے ملکُل موت تِمن کیُتھ، یِمو یِم اَتٮ۪تھ یِم سپیڈ بریکر چھِ لٲگمٕتۍ۔ مےٚ چھُ اکھ چیٖز، راتھ وٕچھ مےٚ، راتھ آو یور روح اللہ صٲب، تَمہِ پتہٕ وٕچھ مےٚ یِم ٲسۍ یِمن ترٛاوان کنکریٖٹ بیٚیہِ نٮ۪صفس سپیڈ بریکرس۔ راتھ ہسا تِمن کنہِ پٮ۪ٹھ ترٛٲوِتھ۔ راتھ ٲسۍ یِم نٮ۪صفس سپیڈ بریکرس تتھ کنہِ ترٛٲوِتھ۔ بیٚیہِ یِمو ٲس تَمہِ پتہٕ تہِ کٔرمٕژ اتھ بیٚیہِ رژھ، کھٲلمٕژ کنکریٖٹ بیٚیہِ رژھ ہیوٚر، کیازِ یِمن اوس باسیومُت یِمو امہِ سۭتۍ نہٕ مرِ نہٕ کٕہٕنۍ، لۄکُٹ سپیڈ بریکر چھُ بنومُت، امہِ سۭتۍ مرِ نہٕ کٕہٕنۍ، أسۍ کھالو بیٚیہِ بوٚڑ پہن، یُتھ قتلٕے گژھِ، مگر اَسہِ یی نہٕ اَتھ اِنصاف۔ ریٖزن کیٛاہ اوس یہِ سپیڈ بریکر تھاونٕکۍ یوٗتاہ بوٚڑ ریٖزن کیٛاہ چھُ اَمیُک؟ سُہ حظ چھُ یِمن، یِمو آو نہٕ خۄش کینٛہہ، یَپٲرۍ پَکان، یَپٲرۍ چھِنہٕ گاڑِ۔